لله رب العالمين، وصلى الله وبارك على نبينا ورسولنا محمد وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. أما بعد، قال الله تعالى في القرآن المجيد بعد أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وتوبوا إلى الله جميعا أيها المؤمنون لعلكم تفلحون. وقال النبي صلى الله عليه وسلم: إن العبد إذا اعترف ثم تاب تاب الله عليه. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب ارحمهما كما ربيانا صغيرا. رب ارحمهما كما ربيانا صغيرا. اللهم لا سهل إلا ما جعلته سهلا وأنت تجعل الحزن إذا شئت سهلا. رب زدني علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. آمين يا رب العالمين. تمام تعریف، حمد و ثنا، شکر تٔمِس اللہ تعالیٰ ہس کُن، یُس وحدہ لا شریک چھُ ربوبیتس اندر، الوہیتس اندر تہٕ اسماء و صفاتن اندر۔ تمہِ پتہٕ ٲسِن لاتعداد ان گنت درود و سلام نبی آخر الزمان حضرت محمد رسول اللہ صلی اللہ علیہ وسلمن پٮ۪ٹھ۔ میون أزیُک موضوع چھُ توبہٕ تہٕ اَمِچ فضیلت۔ قرآن مجیدس اندر چھِ توبٕکۍ واریاہ معنی تہٕ مفہوم موجود، یِمو منٛز اکھ معنی چھُ ندامت تہٕ شرمندگی ہُنٛد اظہار کرُن۔ دوٚیِم معنی چھُ توبُک درگُزر کرُن۔ ابتداہس منٛز کٔر مےٚ تۄہہِ برونٛٹھ کنہِ سورۃ النورٕچ اکھ آیہِ کریم تلاوت، یتھ منٛز اللہ تعالیٰ توبس متعلق چھُ فرماوان۔ اللہ تعالیٰ چھُ توبس متعلق فرماوان، "وتوبوا إلى الله جميعا أيها المؤمنون۔" اللہ تعالیٰ چھُ مومنن خطاب کران کہ تُہۍ سٲری کٔرِو اللہ عز و جل سٕنٛدِس دربارٕ شرمندگی ہُنٛد تہٕ ندامتُک اظہار، یعنی توبہٕ کٔرِو اللہ تعالیٰ سٕنٛدِ دربار۔ اتھ آیہِ کریمس منٛز چھُ اللہ تعالیٰ امیُک فٲیدٕ بیان کران، "لعلكم تفلحون"، تاکہ تُہۍ گٔژھِو کامیاب و کامران۔ شرعی معنی کیٛاہ گوٚو توبُک؟ توبُک شرعی معنی گوٚو اللہ عز و جل سٕنٛدِ خوفہٕ گۄناہ ترک کرٕنۍ۔ اللہ تعالیٰ سٕنٛز یۄس اَسہِ نافرمٲنی کٔر، تَتھ پٮ۪ٹھ پشیمان گژھُن تہٕ دُبارٕ نہٕ اَتھ گۄناہَس کُن رجوع نہٕ کرُن کینٛہہ۔ توبہٕ قبوٗل گژھنٕکۍ چھِ کینٛہہ شروٗط، یِمن منٛز گۄڈٕنیُک شروٗط چھُ مُخلص بٔنِتھ اللہ تعالیٰ سٕنٛدِ دربار توبہٕ کرُن۔ دوٚیِم یُس شروٗط چھُ، سُہ گوٚو معصیت تہٕ نافرمٲنی پٮ۪ٹھ نٲدِم گژھُن۔ بیٛاکھ شروٗط چھُ گۄناہ تہٕ نافرمٲنی کرنہٕ نِش باز یُن۔ ژوٗرِم شروٗط چھُ توبہٕ گژھِ قبوٗلیت کہِ وقتہٕ کرنہٕ یُن، یعنی مرنہٕ برٛونٛہہ۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، ییٚلہِ آفتاب مشرق کہِ بجایہِ مغرب کِنۍ طلوع گژھِ، توبٕکۍ دروازٕ یِن بنٛد کرنہٕ۔ یعنی ییٚلہِ آفتاب مغرب کِنۍ طلوع گژھِ، امہِ برٛونٛہہ برٛونٛہہ چھُ اَسہِ توبہٕ کرُن۔ توبٕچ فضیلت فرمو اللہ تعالیٰ ہن قرآن مجیدس اندر کہ یہِ چھِ کامیٲبی تہٕ کامرٲنی ہُنٛد ذٔریعہٕ۔ فرمو رسول اللہ صلی اللہ علیہ وسلم، "إن العبد إذا اعترف"، یقیناً ییٚلہِ اکھ بندٕ پننٮ۪ن گۄناہن ہُنٛد اعتراف چھُ کران اللہ تعالیٰ سٕنٛدِ دربار، "ثم تاب"، تَمہِ پتہٕ چھُ توبہٕ کران، "تاب الله عليه"، اللہ عز و جل چھُ أمۍ سُنٛد توبہٕ قبوٗل کران۔ اللہ تعالیٰ دِیِن اَسہِ پٔرِتھ تہٕ بوٗزِتھ پٮ۪ٹھ عمل کرنُک توفیق۔ اللہ تعالیٰ کٔرِن سون توبہٕ تہِ پننہِ بارگاہہِ اندر قبوٗل۔ اللہ تعالیٰ بخشِن سارنٕے بیمارن شفا۔ وآخر دعوانا أن الحمد لله رب العالمين۔